نبی پاک صلی اللہ علیہ وسلمو فرمو، یُس یہِ مہمان چھُ آسان، یہِ چھُ رِزق پنُن کھٮ۪وان امہِ ساتہٕ، یہِ چھُنہٕ کٲنٛسے ہُنٛد کھٮ۪وان۔ مگر ییٚمہِ ساتہٕ یہِ نیران چھُنا، یہِ چھُ نیران یِہِنٛدۍ گۄناہ ہٮ۪تھ۔ کیٛاہ نیران؟ نیران چھُ یہِ یِہِنٛدۍ گۄناہ ہٮ۪تھ۔ ترٛٮ۪ن قٕسمن ہُنٛد کھٮ۪ن چٮ۪ن چھُ آسان، یتھ پٮ۪ٹھ نہٕ اللہ تعالیٰ حساب ہیٚکہِ کینٛہہ۔ اکھ گوٚو، یُس انسان چھُ افطار وِزِ کھٮ۪وان چٮ۪وان، اتھ چھُنہٕ حساب۔ بیٛاکھ گوٚو، یُس انسان سحری وِزِ چھُ سحر کھٮ۪وان، اتھ تہِ چھُنہٕ حساب۔ ترٛیٚیِم یُس چھُ، سُہ گوٚو ییٚمہِ ساتہٕ مہمان کھیٛاناوُن چاناوُن، اتھ تہِ چھُنہٕ حساب کتاب کِہیٖنۍ۔ اتے ٲس اسلافن ہٕنٛز جماعت اکھ، تِم ٲسۍ بانہٕ انان، تِم ٲسۍ چیٖز انان، مگر تِم ٲسۍ نیت یہِ کران کہِ یہِ بانہٕ انو أسۍ، اتھ منٛز کھیٛاناوون چاناوون أسۍ مہمان، تاکہِ اتھ ہیٚیہِ نہٕ اَسہِ پگاہ اللہ تعالیٰ حساب کِہیٖنۍ۔ تِم ٲسۍ اتے امے نیتہٕ انان۔ حضرت ابراہیم علیہ السلامس اوس عادت اکھ، تِم ٲسۍ نہٕ تیوٗت کال کھٮ۪وان چٮ۪وان کینٛہہ، یوٗت کال نہٕ تِمن سۭتۍ کانٛہہ نتہٕ کانٛہہ مہمان آسہِ ہا۔ اگر تِم کُنہِ ساتہٕ وٕچھان کہِ کٕہٕنۍ مہمانٕے آو نہٕ تٔمِس گرس منٛز، تِم ٲسۍ یورے گژھان ژھانٛڈنہٕ خٲطرٕ کینٛژن کِلوٗمیٖٹرن کہِ مےٚ گوٚژھ کانٛہہ مہمان آسُن، اِکٹھے کھٮ۪مہو أسۍ تٔمِس سۭتۍ، یہِ آسہِ ہا کھیوٚن۔ یہِ اوس اکرام کران حضرت ابراہیم علیہ السلام۔ حضرت علی رضی اللہ تعالیٰ عنہ ٲسۍ، تِم ٲسۍ اکہِ ساتہٕ ودان۔ أکۍ ووٚن سائلن، دوٚپنس، "حضرت، تۄہہِ کیٛازِ چھُو ودان؟" دوٚپنس، "آز گٔے 7 دۄہ۔" کٔژ دۄہ؟ 7 دۄہ۔ "میٲنِس گرس منٛز آو نہٕ کٕہٕنۍ تہِ مہمان۔ مےٚ چھُ باسان، مےٚ گوٚژھ نہٕ آسُن اللہ تعالیٰ ہن یہِ ارادٕ کوٚرمُت کہِ نعوذ باللہ۔" تِمو ووٚن نہٕ نعوذ باللہ کینٛہہ، چھُس بہٕ وَنان کہِ نعوذ باللہ، علی چھُ مےٚ ذلیل کرُن، لہذا أمِس نِش سوزٕ نہٕ بہٕ کٕہٕنۍ تہِ مہمان۔ 7 دۄہن آو نہٕ خٲلی مہمانٕے کانٛہہ۔